بچو، أسۍ چھِ پران ٲٹھمہِ جمٲژ ہُنٛد سبق، ہوٲیی جہاز۔ آز پرو أسۍ بیٚیہِ اَمیُک اوٚڑ سبقہٕ ہن، راتھ پٔر اَسہِ أڑ ہن۔ دَپان، ہوٲیی جہاز آو غُبارٕ وٕچھِتھ بناونہٕ۔ 18 دسمبر 1853 عیسوی منٛز کوٚر امریکہ کیو دۄیو بایو ہوٲیی جہاز کہِ گۄڈٕنہِ وُڈنُک کامیاب تجرُبہٕ۔ أکِس بٲیِس اوس ناو وِلبر رایٹ تہٕ بیٚیِس اوس اَرول رایٹ ناو، رایٹ برٛدرٲرٕس۔ یِم ٲسۍ أکِس پادٕرۍ سٕنٛدۍ نیٚچِوۍ۔ یِمن تہِ اوس مٲلۍ سٕنٛدۍ پٲٹھۍ مِشیٖن بناونُک شوق۔ گۄڈٕ گۄڈٕ ٲسۍ تِم رنٛگ ساز، پتہٕ ٲسۍ سایکل بناوان تہٕ ٲخرس مِشیٖنن ہٕنٛدۍ پُرزٕ بناونس منٛز وۄستاد۔ یِہُنٛد یہِ گۄڈٕنیُک جہاز وُڈناونُک تجرُبہٕ روٗد صرف 12 سیکنڈن جٲری۔ یہِ روٗد 12 سیکنڈن تام۔ اَتھ وقتس منٛز وُپھیو یہِ جہاز صرف 25 فُٹ تام دوٗر۔ أمۍ تجرُبن کوٚر دُنیاہس یقیٖن، کیٛازِ اِنسان تہِ ہیٚکہِ ضروٗر ہوہَس منٛز جاناوارن ہٕنٛدۍ پٲٹھۍ وُڈِتھ۔ رایٹ برادران چھِ ہوٲیی جہازٕکۍ اصلی ایجاد کار ماننہٕ یِوان۔ اصلی ہوٲیی جہاز کٕمو چھُ ایجاد کوٚرمُت؟ یِمویو رایٹ برٛدرسو۔ ساینس تہٕ ٹیکنالوجی ہٕنٛدِ برکت کٔر اِنسانن واریاہ ترقی۔ دۄہس راتس تجرُبہٕ کٔرِتھ آیہِ آواز ہٕنٛدِ رفتار کھۄتہٕ زیادٕ تیز وُڈن وٲلۍ جہاز بناونہٕ۔ دَپان، دۄہ کھۄتہٕ دۄہ ہسا کٔر اِنسانن واریاہ ترقی، سۄ ٹیکنالوجی ہسا کٔرٕن استعمال۔ دَپان، ساینس دانو بنٲے راکٮ۪ٹ تہِ، خلٲیی جہاز تہِ۔ ہوٲیی جہاز چھُ تیوٗت تھوٚد کھسان زِ اَمہِ کِس وُپھوارس چھُنہٕ کانٛہہ چیٖز ٹھوٚر ہٮ۪کان کٔرِتھ۔ اگر بٕتھِ تھٔدۍ بال آسن، تھزِ کھۄتہٕ تھز عمارژٕ آسن، بِلڈِنٛگ آسن یا تھٔدۍ کُلۍ آسن، یِمن چھُنہٕ کانٛہہ تہِ ہٮ۪کان ٹھوٚر کٔرِتھ۔ ٹھوٚر کَرُن گوٚو رُکاوٹ کٔرِتھ۔ اِنسان ووت وۄنۍ زوٗنہِ تہٕ سیارن پٮ۪ٹھ تہٕ نَوِ کھۄتہٕ نٔوۍ تجرُبہٕ چھِ جٲری۔ دَپان، یُس ہسا ہوہَس منٛز وُڈنہٕ خٲطرٕ چھُ اَتھ گیسولیٖنُک طاقت، گیسولیٖن طاقت دِوان اَتھ جہازَس۔ ہوٲیی جہاز چھِ واریاہ فٲیدٕ منٛد۔ دَپان، یِم ہسا چھِ سانہِ خٲطرٕ واریاہ فٲیدٕ منٛد۔ یُس ہسا سفر کَرَن وول، سفر کَرَن وول کُس گوٚو؟ یُس اَتھ جہازَس کھسہِ، یَس اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ آسہِ واتُن، تٔمِس ہسا چھُ آرام میلان۔ تہٕ کیٛازِ یُس ہسا، اگر ہسا ییٚمِس ہوٲیی جہازَس منٛز یُس کھسہِ، رٮ۪تَن ہُنٛد سفر ہسا چھُ گٲنٛٹَن منٛز، گٲنٛٹَن ہُنٛد سفر چھُ مِنٹَن منٛز گژھان۔ تہٕ یِتھ کٔنۍ چھُ واتان سفر کَرَن وٲلِس سہوٗلیت، آرام چھُس میلان۔ دَپان، جنگی جہاز تہِ ہسا چھِ جنگَس دوران کامہِ یِوان لاگنہٕ۔ دَپان، وٕنکیٚنَس ہسا چھِ تِم جہاز آمٕتۍ بناونہٕ، یِم ہسا پایلاٹ وَرٲیی چھِ چلان۔ دَپان، ہوٲیی جہاز چھِنہٕ صرف اِنسانَن اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ واتناوان، بلکہِ چھِ مال تہِ اورٕ یور ساران۔ تہٕ یِم ہوٲیی جہاز چھِ، یِم چھِ سانہِ خٲطرٕ واریاہ فٲیدٕ منٛد، یِم چھِ اَسہِ آرام واتناوان۔ تہٕ یِم ٲسۍ گۄڈٕ کٔمۍ بنوو؟ رایٹ برٛدرسن بنوو گۄڈٕ، وِلبر رایٹ تہٕ اَلبا رایٹن کوٚر گۄڈٕ تجرُبہٕ یہِ جہاز وُڈناونُک۔ تہٕ تَمہِ پتہٕ کٔر ساینسن تہٕ واریاہ ترقی تہٕ بنٲیِکھ واریاہ بیٚیہِ جہاز تہِ، جنگی جہاز بنٲیِکھ، راکٮ۪ٹ بنٲیِکھ۔ تہٕ یِم جہاز چھِ اَسہِ واریاہ فٲیدٕ دِوان، یِمَن منٛز چھِ أسۍ ہٮ۪کان سفر واریاہ ژھوٚٹ کم وقتس منٛز کٔرِتھ۔ تہٕ اِنشاء اللہ آسہِ مۄکلو یہِ ہوٲیی جہاز سبق، صُبحَس پَرو أسۍ اَمِکۍ سوال جواب۔